ٹاس پھٹراو ژٕ اَتھَس منٛز، اَتھَس منٛز چھا پھٹراوُن مےٚ؟ آ، اَتھَس منٛز چھُ پھٹراوُن۔ یہِ پھٹراوُن۔ سانہِ طرفہٕ چھِ ساروِیَن۔ رَٹ عیٖدیان پَنٕنۍ۔ اَکھ ژےٚ، وَلا ابوٗ بکر، رَٹ پَنٕنۍ عیٖدیان۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہ میرے سبھی یار دوست ٹھیک ہوں گے۔ ساروِیو برونٛٹھ چھُ تۄہہِ بٲے سٕنٛدِ طرفہٕ عیٖد مُبارک۔ وٕنکیٚنَس آو ٹایم صُبحٲے 7، مےٚ چھِ گژھُن عیٖد نماز پرنہِ بیٚکِس گامَس منٛز۔ تو کرتے ہیں جی آج کا پیارا سا ولاگ سٹارٹ۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھُکھا؟ سلامت، تۄہہِ تہِ چھِ عیٖد مُبارک۔ سلامت، سلامت۔ بویا، ٹھیٖک چھُکھا؟ عیٖد مُبارک چھی۔ وَن ژٕ سلامت، ژےٚ چھِی نہٕ وٕنہِ پَیی، سلامت چھِ آسان وَنُن۔ تو نیرو أسۍ نٮ۪مازِ، یہِ بوے تہِ چھِ اَسہِ سۭتۍ، بیٚیہِ چھِ اعجاز بھائی۔ تو یَپٲرۍ چھِ اَسہِ نیرُن برونٛہہ کُن، اَسہِ چھِ پٮ۪وان بیٚکِس گامَس منٛز گژھُن، تَتی چھِ پٮ۪وان نٮ۪ماز پَرٕنۍ۔ سُہ گوٚو یہِ، یورٕ چھُ آسان سٲنِس کسٲیی، ییٚتہِ ما آسہِ کانٛہہ، سُہ دیٖزیو معٲفی، تِکیٛازِ بہٕ چھُس مجبوٗر شریعتٕچ کَتھ وَننہٕ خٲطرٕ۔ سُہ چھُ آسان یورٕ ناس کٔڑِتھ، یا آسان تٔمِس سِگریٹ اَتھَس منٛز، تٔمۍ سُنٛد ٲس آسان خراب۔ تو نماز تہِ مۄکلو اَسہِ پٔرِتھ، فی الحال چھِ أسۍ گرٕ کُن پکان۔ یہِ چھِ مےٚ سۭتۍ اعجاز بھائی۔ اعجاز بھائی، ژٕ کیٛاہ چھُکھ وَنان؟ بس یار، بٲیِس کٔرِو سپورٹ، کیٛازِکہِ یہِ چھِ واریاہ محنت کران۔ تو یہِ چھِ اَسہِ ناصر بھائی، یُس زَن کَتھ چھِنہٕ ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ کینٛہہ ٹایمہٕ برونٛہہ آیہِ یہِ میٲنِس وِلاگَس منٛز۔ ژٕ کیٛاہ چھُکھ وَنان؟ یہِ چھُ وَنان، مےٚ خٲطرٕ کٔرۍزیو دُعا۔ باقی عیٖد مُبارک، عیٖد مُبارک۔ وٕنکیٚنَس لوگُن اچانک روٗد، نٮ۪بر کُن کرو تھوڑا چکر، گامَس کُن گژھو، شُرٮ۪ن سۭتۍ گِنٛدو تھوڑا بہت، مَزٕ یی، مگر روٗد لوگُن واریاہ۔ یہِ چھِ ٹاس پھٹراوان۔ او بھائی۔ او، او، او بھائی۔ کیٛاہ گژھِو تۄہہِ؟ عیٖدیان دِیِو۔ عیٖدیان کوٗتاہ گژھِو؟ دِیِو 10 رۄپیہِ۔ تُہۍ ؤنِو۔ رۄپیہِ۔ ویٹ۔ 50 رۄپیہِ۔ ویٹ۔ تُہۍ بوٗزِو گۄڈٕنٮ۪تھ میٛٲنۍ کَتھ، میٛٲنۍ کَتھ بوٗزِوا؟ عیٖدیان چھا ضوٚرَتھ؟ آ۔ تُہۍ ؤنِو مےٚ، بہٕ چھا زینان؟ تۄہہِ وٕچھِو سا بہٕ زانٛہہ زینان؟ آ۔ کَتہِ چھُو زینان؟ مےٚ وٕچھ۔ ژھَن سا، رَٹ عیٖدیان پَنٕنۍ۔ اَکھ ژےٚ، وَلا ابوٗ بکر، رَٹ پَنٕنۍ عیٖدیان۔ سٮ۪ٹھاہ گوٚوا وۄنۍ؟ ییٚتہِ چھِ مےٚ سۭتۍ بیٚیہِ کینٛہہ شُرۍ، تُہۍ ہیٚکِو وٕچھِتھ۔ ہاے کٔرِو، ہے۔ ہاے۔ تو آز کیٛاہ چھِ اَسہِ کَرُن؟ گۄڈٕنٮ۪تھ ؤنِو تُہۍ عیٖد مُبارک چھِ۔ عیٖد مُبارک۔ ساروِیَن چھِ سانہِ طرفہٕ عیٖد مُبارک۔ یہِ چھُ ناصر بھائی مےٚ سۭتۍ۔ تو آز پھٹراوو أسۍ ٹاس پننِسٕے گامَس منٛز۔ آز تُلُن اَسہِ سورُے گام تھوٚد، ہاں؟ تو اَسہِ أنۍ نۄم ٹاس، نۄم برونٛہہ ٲسۍ آسان، یِمَن چھِ زبردست ٹاس نیران، بیٚیہِ چھِ نۄم سُگۍ تہِ پٮ۪وان زیادٕ۔ تو کَرو أسۍ وِلاگ کنٹِنیوٗ۔ تُہۍ چھِوا سٲری ریڈی؟ آ، سٲری چھِ ریڈی۔ أسۍ بَناوو زٕ گرُپ۔ ٹاس أنۍ اَسہِ کَمَے، زٕ گرُپ بَناوو أسۍ، اَکھ گرُپ گژھِ نِمان، بیٛاکھ گرُپ نیرِ نِمان۔ تو پَتہٕ کَرو أسۍ ٹاس لَڑٲے۔ تُہۍ چھِوا ریڈی؟ آ، ریڈی۔ تو آز چھِ عیٖد، خوشی ہُنٛد دۄہ چھُ۔ سانہِ طرفہٕ چھِ ساروِیَن۔ عیٖد مُبارک۔ سانہِ طرفہٕ چھِ ساروِیَن۔ عیٖد مُبارک۔ تو بھائی لوگ، اَکھ گرُپ چھُ نِمان، بیٛاکھ چھُ ہٮ۪مان۔ یُس مےٚ یہِ ٹاس چھُنہ اَتھَس منٛز، یہِ چھُنہٕ پھٹان کینٛہہ اگر یہِ زالُن۔ سُہ زالُن۔ او بھائی۔ او بھائی۔ یہِ چھُ ایکسپٲرٹ۔ نۄم ٹاس ٲسۍ، یِم گٔے ختم، زٕ ہُرے لاسٹَس اَسہِ۔ تو یُس اَسہِ ٲدۍ پٮ۪ٹھ اوس کیمرہ مین، یہِ اوس ختم، یہِ کیمرہ مین۔ تو دوستو، یِم چھِ وَنان اَکھ ٹاس پھٹراو ژٕ اَتھَس منٛز، اَتھَس منٛز چھا پھٹراوُن مےٚ؟ آ، اَتھَس منٛز چھُ پھٹراوُن۔ یہِ پھٹراوُن۔ باقی آزُک وِلاگ کَرو ییٚتی اینڈ۔ انٹرٹین کوٚر اَسہِ اَصٕل پٲٹھۍ، مَزٕ آو اَصٕل پٲٹھۍ۔ پَزِ یا بَڑیو ؤنِو، مَزٕ آو اَصٕل پٲٹھۍ۔ آ۔ تو تُہۍ کیٛاہ چھِو وَنان، چَنلہِ کیٛاہ چھِ کَرٕنۍ یور؟ سبسکرایب۔ سبسکرایب، ہے، سٲری ؤنِو۔ لایک۔ سبسکرایب۔ ژٕ وَن ہاو ژٕ یار، یہِ چھُ کوٚل اَسہِ، یہِ چھِنہٕ کَتھ ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ باقی مےٚ چھُ اُمید تۄہہِ آسِوٕ آزُک وِلاگ پَسنٛد آمُت۔ اگر پَسنٛد آو، فیس بُک پیج کٔرۍزیو فالو، یوٗٹیوٗب چَنل کٔرۍزیو سبسکرایب۔ وۄنۍ دِیِو اَسہِ اِجازت۔ اللہ حافظ۔